پیٖرن دوٚپُس، "پَر اللہ۔" کیٛاہ پَر؟ یہِ گوٚو پَران پَران۔ مگر دَپان، مےٚ چھُنہٕ زَن یہِ دِلس وَسان، بہٕ چھُس پَران زیٚوِ۔ مگر بہٕ اوسُس دَپان، یہِ گوٚژھ مےٚ یہِ اللہ گژھُن یَتھ دِلس پٮ۪ٹھ نقش۔ یہِ چھُ بہاؤالدیٖن وَنان۔ مگر گژھان چھُنہٕ مےٚ یہِ۔ پیٖر چھُ مےٚ وَنان، "ژٕ پَر، ژٕ پَر، ژٕ پَر، ژٕ روز پَران۔" مگر بہٕ چھُس نہٕ مطمئن گژھان۔ أتھۍ درمیان وُچھ مےٚ اَکہِ دۄہ خواب۔ خوابس منٛز وُچھ مےٚ نوٗرٕ بوٚرُت بُزرگا۔ دوٚپُن، "ژٕ ہسا بہاؤالدیٖن، ژٕ کیٛازِ پریشان؟" دوٚپُن، "حضوٗر، پیٖرن دیُت وظیٖفہٕ، مگر دِل چھُنہٕ زَن پَران یہِ کینٛہہ۔ یہِ چھُ زَوٕے یوت پَران۔ یہِ گوٚژھ مےٚ دِل پَرُن۔ یہِ گوٚژھ مےٚ دِلس نقش گژھُن۔" دَپان، أمۍ دوٚپ، "وۄتھ تھوٚد۔" بہٕ ووٚتھُس خواب مٔنٛزی تھوٚد۔ أمۍ تُل یہِ دستہِ پاک، یہِ یِتھ پٲٹھۍ، یَتھ چھِ بَنان اللہ شکل، ییٚلہِ تُہۍ یہِ سٔنِو۔ اللہ، اللہ۔ أمۍ دیُت دٲرِتھ مےٚ یہِ سیٖنَس یِتھ پٲٹھۍ۔ دوٚپُن، "پَر بہاؤالدیٖن اللہ۔" یُتھُے مےٚ اللہ پوٚر، بہٕ چھُس دِوان دِلَس نظر، یہِ آو مےٚ أنٛدٕرۍ کِنۍ دِلَس لیکھنہٕ۔ سبحان اللہ۔ ییٚلہِ مےٚ یہِ لیکھنہٕ آو، مےٚ گوٚو خۄش، مےٚ گٔے زبردست خوشی۔ مےٚ دوٚپمَس، "شانہٕ والہِ، تُہۍ کٕم چھِو ییٚمۍ مےٚ یہِ پریشٲنی دوٗر کٔر، ییٚمۍ میٲنِس دِلَس نقش کوٚر اللہ؟" دوٚپنَس، "مےٚ چھُ وَنان عبدالقادر جیلانی۔" نعرہ اللہ اکبر۔ غوثیہ! نعرہ غوثیہ! نعرہ غوثیہ! دوٚپنَس، "مےٚ چھُ وَنان عبدالقادر۔" اَتے پٮ۪ٹھ پیوٚو أمِس ناو بہاؤالدیٖن نقش بند۔ اللہ۔ یُس نقش بندی لیکھِ نا، تٔمِس گژھِ اعتقاد آسُن، دستگیٖر صٲب چھُ آز تہِ فیض دِوان۔ مگر اگر أمۍ دوٚپ، یُس دستگیٖر صٲبس دَپہِ فیض دی، سُہ ہسا چھُ مُشرِک۔ وَن، أمِس چھا حق نقش بندی لیکھنس؟ کینٛہہ آیہِ نہٕ ذرا کانٛہہ سمجھ۔ اَوَے چھِ أسۍ اعتراض کران۔ اَوَے، نتہٕ چھا لڑٲے کانٛہہ؟ نقش بندی لیکھ پانس کانٛہہ لیکھِن، مگر اعتقاد ؤنِن تی، یہِ بہاؤالدیٖن نقش بندی یس۔ اعتقاد ؤنِن سُہ یُس دستگیٖر صٲبس چھُ۔ اعتقاد ؤنِن سُہ یُس حنفی مُسلمانن چھُ۔ ٹھیٖک چھا؟ اَوَے چھِ دَپان، ژٕ چھُکھ دھوکہٕ دِوان لُکن۔ دھوکہٕ مہٕ دِ۔ ییٚلہِ ٹایٹل لگایکھ، ٹایٹل مُطابق گژھِ اعتقاد تہِ آسُن۔ اَوَے دوٚپ مےٚ، قٲدریَس منٛز تہِ سیٚدے گُس بیٹھی سیٚدے یَتھ منٛز۔ یِمو تہِ کٔر مداخلت غلط۔ قٲدری ٹایٹل لگٲیِتھ، قٲدری اعتقادس مخالفت۔ قٲدری اعتقاد، صحابن یِم مخالفت کرن، یِم امیر معاویہس مخالفت کرن، تِم ہیٚکن نہٕ قٲدری ٲسِتھ کینٛہہ۔ بالکل حض۔ یہ یاد رکھو، یِمن گژھِ بڑٕ مِلن پتہ آسُن۔ قٲدری ناو لیکھُن چھُ سہل، لیکن یُس امیر معاویہ سٕنٛدٮ۪ن دُشمنن سۭتۍ اتھٕ رلایہِ، پتہٕ کرٮ۪کھ سٹیج سیر، پتہٕ دپٮ۪کھ یہِ چھُ کُنی، پتہٕ دپٮ۪کھ اسہِ چھُنہٕ اختلاف کٕہٕنۍ۔ بتاؤ، وہ کیسے قادری ہو سکتا ہے؟ یِم قٲدری آسن، تِم چھِ سارنٕے صحابن ادب تہٕ احترام۔ ہے جان ہماری، ہے شان ہماری، بلکہ جان ہماری، شان ہماری۔ بلکہ منع کوٚر دستگیٖر صٲبن، یِم دُشمنِ صحابہ آسن، تِمن سۭتۍ وۄتھُن، بِہُن، کھیوٚن، چیوٚن، منع کوٚر پیٖرِ پیٖران۔ غدار ہے، غدار ہے، غدار ہے۔ منع کوٚر دستگیٖر صٲبن، دستگیٖر صٲبن منع، قٲدری یُس لیکھِ پننِس پانس۔ مےٚ گوٚو افسوٗس یِمن، یِم اُچھلان چھِ یِمن فیس بُکن پٮ۪ٹھ۔ مےٚ دوٚپ، نبیَس ییٚلہِ حملہٕ گژھان، اَمہِ ساتہٕ چھَنہٕ دگ وۄتھان کٲنٛسہِ۔ ییٚلہِ کٲنٛسہِ پیٖرس مُخالفت کران، أمِس چھِ دگ وۄتھان۔ مےٚ دوٚپُس، پیٖر ویٖر تھاو وٹِتھ، ییٚتہِ چھُ گۄڈٕ نبی پیٖر اَسہِ۔ یُس لیکھِن کِتابہِ منٛز، شیطانس چھُ زیادٕ علم نبی سٕنٛدِ کھۄتہٕ۔ اتھ پٮ۪ٹھ چھس نہٕ دگ وۄتھان کرٛیٚہن مازس۔ ییٚلہِ پیٖرس کرِہس مُخالفت ٹھُلہٕ کانچن پٮ۪ٹھ، اسہِ ما ہیژاو ناو تہِ کٲنٛسہِ۔ وۄنۍ یِمو نیوٗ پانس کُن، بہٕ کیٛاہ کرٕ؟ یِمو نیوٗ پانس کُن زورٕے۔ مےٚ چھُنہٕ ناو واے ہیوٚتمُت کٲنٛسہِ ہُنٛد۔ بیٚیہِ چھَنہٕ یہِ، بیٚیہِ چھُ دَپان تہذیٖب، تہذیٖب، تہذیٖب چھُ ہیٚچھناوان۔ تۄہہِ کُس تہذیٖب چھُ؟ علمہٕ سۭتۍ دیٖتو دٔلیٖل۔ علمہٕ دٔلیٖل دِیِو۔ یہِ بکواس مہ لیکھِو فیس بُکن پٮ۪ٹھ۔ الحمدللہ، ژےٚ چھے پیٖر سٕنٛدِس پٮ۪ٹھ دگ وۄتھان، اَسہِ چھِ نبی صٲبنہِ موٗجوٗب دگ وۄتھان۔ بے شک، حق، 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 حق۔ کیٛازِ اَسہِ چھِ پیٖرو نبی سُنٛدُے ادب ہیٚچھنٲومٕتۍ۔ بِلکُل۔ سانیو پیٖرو چھِ اَسہِ نبی صٲبنہِ محبتُک جام چاونٲومٕتۍ۔ چاونٲومٕتۍ۔ تُہۍ چھِوا مےٚ کُن سٲری ہُشارٕے؟ حضرت۔ لہذا بہٕ کیٛاہ سا عرض کرٕ وۄنۍ؟ سب سے اولیٰ و اعلیٰ ہمارا نبی۔ سب سے بالا و والا ہمارا نبی۔ لہذا ییٚمۍ نبی سٕنٛدِس عزتس عظمتس حملہٕ کوٚر، ان کا یہ نبی، نبی ہمارا ہے تو کہہ دو خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ ہمارا نبی اور رسولوں۔ بوٚڑ مقام کُس وۄنۍ؟ نبوت، رسالت۔ حضرت ابراہیم نبی رسول ٲسِتھ دپان، میانہِ خدایا، یہِ رسول أنۍزٮ۪ن میانہِ ذُریت منٛز۔ یہِ رسول أنۍزٮ۪ن، یہِ گوٚژھ میانیوٕے اولادو مٔنٛزۍ وۄنۍ یُن۔ نوٗر اوس نا یِنہٕ وول، نوٗرِ رسول اوس یِنہٕ وول۔ خداے سُنٛد نبی بنیو گۄڈَے۔ حضوٗرو فرموو، "كنت نبيا وآدم بين الماء والطين"، بہٕ اوسُس تیٚلہِ نبی، ییٚلہِ آدم میٚژِ تہٕ آبس درمیانے اوس۔ میٖلاد مطلب گوٚو نبی صٲبُن زیُن، دُنیاہس حضوٗرن ہُنٛد یُن، آمد سپدٕنۍ، جس سہانی گھڑی چمکا طیبہ کا چاند، اس دل افروز ساعت پہ لاکھوں سلام۔ ییٚمہِ ساتہٕ نبی والدس زاو، أسۍ بنے أمِس نبی سٕنٛز اُمت۔ انعام بوٗزِو کیٛاہ چھُ اَسہِ۔ پیغمبری ہُنٛد مقام تہٕ مرتبہٕ چھُ آسان مخلوق منٛز ساروی کھۄتہٕ اعلیٰ۔ خدایس پتہٕ اگر بوٚڑ درجہٕ چھُ، کیٛاہ چھُ آسان؟ پیغمبری۔ پتہٕ چھِ اتھ منٛز زٕ درجہٕ، اکھ گوٚو نبی، بیٛاکھ گوٚو رسول۔ سٲری نبی چھِنہٕ رسول آسان کینٛہہ۔ رسول دٔپِتھ گوٚو ییٚمِس اللہ تعالیٰ نبوت تہِ دی، کتاب دی، شریعت دی۔ کیٛاہ دی؟ نبوت تہِ، کتاب تہِ تہٕ شریعت تہِ۔ یہِ چھُ آسان رسول۔ نبیَس چھَنہٕ آسان نٔو کتاب ضروٗری کینٛہہ۔ 313 رسول چھِ۔ کم و بیش 124,000 پیغمبر، یِمو منٛز چھِ 313 رسول۔ پتہٕ چھِ 313 منٛز ژورے یِمن اللہ تعالیٰ دپان اولو العزم رسول۔ اولو العزم رسول۔ پتہٕ چھُ یِمو ژورو منٛز اکھ خاص، سُہ گوٚو یِہوٚے محمد عربی صلی اللہ علیہ وسلم۔ ؤنِو وۄنۍ۔ یا رسول اللہ۔ یا رسول اللہ۔ ؤنِو وۄنۍ۔ خدایس پتہٕ، بعد از خدا، ؤنِو سٲری۔ عقیٖدٕ کٔرِو ظٲہِر، بعد از بوٚڑ درجہٕ کیٛاہ چھُ؟ رسول تہٕ نبی۔ شاباش، شاباش۔ 2 منٹ لگان، 2 منٹ۔ بعد از خدا کیٛاہ چھُ پتہٕ بوٚڑ درجہٕ وۄنۍ؟ رسول تہٕ نبی، ؤنِو سٲری۔ باقٕے یِم تہِ درجہٕ، تِم چھِ اَمہِ بۄن۔ کانٛہہ ولی، قطب، اقطاب، نبی، مجدد، محدث، مجتہد، فقیہ، یِم چھِ سٲری صالحین، شہداء، صدیقین، یِم چھِ سٲری بۄن درجہٕ۔ مگر خدا، اَمہِ پتہٕ کُس درجہٕ چھُ وۄنۍ؟ رسول تہٕ نبی، ؤنِو سٲری، رسول، انبیاء۔ ؤنِو وۄنۍ، ییٚمِس وۄنۍ یُتھ مقام میلیومُت آسہِ، نبوتُک، رسالتُک، أمِس چھا بیٚیہِ کُنی ضروٗرت؟ مگر اگرے وۄنۍ اَمہِ پتہٕ بیٚیہِ کینٛہہ ژھور، توجہ سان بوٗزِو۔ ییٚمِس رسالتُک اعلیٰ مقام میلیو، ییٚمِس نبوتُک، اَمہِ پتہٕ ما چھُ وۄنۍ کِہیٖنۍ؟ اَمہِ پتہٕ چھُ وۄنۍ خدایتُک درجہٕ۔ یہِ ما وۄنۍ خدایتُک درجہٕ وۄنۍ، معاذ اللہ۔ خدا چھُ خدٲیی۔ أمِس یُس خدایت پتہٕ بوٚڑ درجہٕ، سُہ کٔمِس آو دِنہٕ؟ رسولس۔ رسول دٔپِتھ چھُنہٕ میون مقصد سون رسولٕے ہوت کینٛہہ، یِم تہِ رسول آیہِ، یِم تہِ نبی آیہِ، یِمن میلیو سارنٕے اعلیٰ مقام۔ شاباش۔ تۄہہِ ترِ پانے فکرِ، أسۍ کٔمِس رسول سٕنٛز اُمت چھِ۔ أسۍ مناوو نہٕ خوشی، تیٚلہِ کُس مناوِ خوشی؟ أسۍ کرو نہٕ جشن، تیٚلہِ کُس کرِ جشن؟ کیٛاہ ونان؟ خدایت پتہٕ یُس ساروی کھۄتہٕ بوٚڑ درجہٕ وۄنۍ مےٚ تہِ بوٗزا، تۄہہِ چھا سمجھ یِوان، یاد چھا روزان؟ رسول تہٕ نبی۔ اتھ آیوا تھوڑا بہت فرق سمجھ؟ مےٚ چھَنہٕ وۄنۍ فرق کرٕنۍ کینٛہہ، نبی ؤنِو، رسول ؤنِو۔ خدایت پتہٕ یِم باقٕے درجات چھِ، یِم چھِ اَمہِ پتہٕ۔ ییٚمِس وۄنۍ نبوت، رسالت میلے، وۄنۍ کیٛاہ منٛگہِ اَمہِ پتہٕ یہِ؟ کِنہٕ کینٛہہ چھُ ضروٗرت وۄنۍ؟ اَمہِ کھۄتہٕ چھُ یہِ وۄنۍ ہیوٚر۔ اللہ۔ بہٕ کرٕ ترٛٮ۪ن پیغمبرن ہٕنٛز خٲہِش بیان بس۔ سبحان اللہ۔ تۄہہِ ترِ پانے فکرِ، یِمو کیٛاہ چھُ خدایس مونٛگمُت۔ ترٛیٚنہِ ہُنٛد کرٕ بہٕ۔ تہٕ ییٚلہِ وۄنۍ یِم ترٛےٚ تہٕ پتہٕ یِم اَمہِ بۄن آسن، یِم چھِ ترٛٮ۪شوَے رسول تہِ، اولو العزم رسول تہِ یِوان ماننہٕ۔ حضرت ابراہیم علیہ السلام۔ أمۍ سُنٛد ذِکرِ خیر چھُ وسیع قرآن پاکس منٛز۔ خانہ کعبہ کوٚر أمۍ تعمیٖر۔ حج بیت اللہ چھِ أمۍ سٕنٛزٕے یادگار زیادٕ۔ قربٲنی تہِ چھِ۔ ؤنِو بڑِ سٲری۔ میدانِ عرفات، حجرِ اسودس کنہِ لاینہِ۔ یہِ چھےٚ سٲرٕے أمۍ سٕنٛزٕے یادگار۔ مقام ابراہیم، یوٚتھس تُہۍ گٔژھِتھ چھِو کیٛاہ پران؟ زٕ رکعت نماز۔ یہِ کتٮ۪تھ چھُ؟ گٔمٕتۍ چھِوا حجس کِنہٕ کِہیٖنۍ نہٕ کانٛہہ؟ عمرہ چھِوا کٔرمٕتۍ؟ کران ٲسِو۔ نبی پاکو فرمو، عمرہ کٔرِو، حج کٔرِو، رزقس گژھِوٕ برکت۔ فضوٗل کامٮ۪ن منٛز مہ ٲسِو یِم پونٛسہٕ ژھٕنان خرچٲوِتھ، یِمن رٕژن کامٮ۪ن منٛز ٲسِو لاگان۔ کوٗشِش کروا انشاءاللہ؟ انشاءاللہ۔ خانہ کعبس نیٚبرٕ کنہِ چھَنہٕ حظ یہِ حجرِ اسود؟ ییٚمۍ ییٚمۍ گوٚمُت آسہِ عمرہس یا طواف کوٚرمُت آسہِ، تٔمِس ترِ اصل پٲٹھۍ فِکرِ۔ یہِ چھُ بالکل خانہ کعبس نزدیٖک، اتہِ پٮ۪ٹھ چھِ کمٕے 10 ترٕٛہ 40 فُٹ آسن زیادٕ کھۄتہٕ زیادٕ اوٚتام۔ یہِ چھُ أتھی یہِ کٔنۍ، اتھ چھِ نِشان ترٲیِتھ، پایہِ مُبارکن ہٕنٛدۍ نِشان ؤتھمٕتۍ، سٔنۍمٕتۍ۔ اَتھ منٛز برابر۔ تقریباً 5-6 آنچہِ چھِ سیوٚد یِوان بۄن پایہِ مُبارک اَتھِ۔ حضرت ابراہیم سٕنٛدۍ پاے چھِ سَنیمٕتۍ یَتھ کَنہِ۔ اَمیُک بیک گراوُنٛڈ چھُنہٕ تفصیٖلَس منٛز گژھُن کینٛہہ، لیکن یہِ ہن چھُ ضروٗری۔ أتھۍ کَنہِ پٮ۪ٹھ موٚنگ ابراہیمن دُعا۔ أتھۍ کَنہِ پٮ۪ٹھ موٚنگُن۔ اکھ کوٚرُن خانہ کعبُک تعمیٖر تہِ أتھۍ کَنہِ پٮ۪ٹھ۔ مگر پتہٕ ییٚلہِ ابراہیم اَتھ کَنہِ پٮ۪ٹھ کھوٚت تہٕ اسماعیلن کوٚر آمیٖن، ابراہیمن موٚنگ دُعا۔ بڑِ محبت سان سبحان اللہ۔ اور اللہ تعالیٰ ہس لٔج یہِ کٔنۍ ییٖژاہ خۄش۔ تہٕ فاروق اعظمن دوٚپ میٲنِس نبیَس، حضرت، یَتھ کَنہِ کیٛاہ بیک گراوُنٛڈا؟ اوٚتانٮ۪تھ ٲسۍ نہٕ اَتھس نماز وٕنہِ پران، اوٚتانٮ۪تھ ٲسۍ کعبس طواف کران، مگر اَتھ کَنہِ نِش ٲسۍ نہٕ وٕنہِ نماز پران۔ فاروق اعظمس گوٚو خیال، دوٚپُن، حضرت، ییٚمیُک کیٛاہ بیک گراوُنٛڈا؟ یَتھ ٲسۍ یِم نِشان وِشان وغیرہ۔ یِمو کوٚر سورُے بیان، دوٚپُن، ابراہیمن بنوو خانہ کعبہ ییٚتھۍ کَنہِ پٮ۪ٹھ کھٔسِتھ۔ تہٕ دوٚپنس، کیٛاہ رُت گژھِ اگر أسۍ اَتھ کَنہِ نِش نماز پرہاو؟ یہِ کُس وَنان؟ یِم بیدار تِمے ہوت دِن جواب۔ واریاہن چھَنہ کَنٮ۪ن سۭتۍ چِڑ، علمدار سٕنٛزِ کَنہِ سۭتۍ چِڑ۔ ہے، اَتہِ کیٛاہ علمدار سٕنٛز کَنہِ؟ وٕچھ، کَنٮ۪ن تہٕ کَنٮ۪ن کیٛاہ فرق چھِ؟ فرق، بے شک۔ سارنٕے کَنٮ۪ن چھِنہٕ أسۍ مۄنہِ کران کینٛہہ۔ مگر یِمن کَنٮ۪ن نبیَن مۄنہِ کرِ، أسۍ کرہوکھ نا؟ اے، سبحان اللہ۔ یِمن کَنٮ۪ن نِش قرآنن دوٚپ، اَتھس پٔرِو نماز، أسۍ پرو نا؟ بے شک۔ گوٚو اللہ تعالیٰ ہن تھٲو یہِ کتھ، ییٚمہِ کتھِ ہٕنٛز گُنجٲیِش، ییٚمہِ کامہِ ہٕنٛز گُنجٲیِش، جو پتھر اچھے لوگوں سے منسوب ہے، وہاں جا کے عبادت اللہ کی کرنا اور برکت حاصل کرنا، یہ خدا کی مرضی میں داخل ہے۔ نعرہ تکبیر، نعرہ رسالت، آل جموں و کشمیر تحریک صوت الاولیاء۔ یہِ چھِ کٲفی دٔلیٖل سانہِ خٲطرٕ۔ عربس منٛز چھِ اڑٮ۪ن کنٮ۪ن لایان کنہِ، اڑٮ۪ن کنٮ۪ن کران مۄنہِ۔ بوز چھِو سمجھان تُہۍ؟ مۄنہِ ہا؟ کٲشُر لفظ چھُ بوز چھُو۔ یِم چھِ دۄشوے مثال عربس منٛز۔ بیٚیہِ حجس دوران، عمرہس دوران۔ دپیو کٔمۍ تام، دوٚپُن، نہ حظ، بہٕ درٛایس عمرس، کُس تام اڑیو پتہٕ۔ دوٚپُن، ہے، وۄنۍ وٕچھ زِ تتہِ کیٛاہ چھُے۔ وۄنۍ وٕچھ زِ۔ مےٚ دوٚپُس، یِم چھِ یِمنٕے سیدٮ۪ن سادٮ۪ن لڑان۔ یہِ گوٚژھ سُہ سوزُن مےٚ نِش کُنہِ دۄہ، بہٕ وَنہٕ حظ تَتہِ کیٛاہ گوٚو۔ دوٚپُن، نہ، تَتہِ کیٛاہ؟ مےٚ دوٚپُس، حج چھُ سٲنِس اعتقادس جج۔ اللہ۔ حج چھُ سانہِ اعتقادُک جج۔ دوٚپُن، تہِ کیٛاہ گوٚو؟ مےٚ دوٚپُس، ییٚتہِ چھُ علمدار سٕنٛز کنہِ دَپان، یہِ گوٚو شرک۔ تَتہِ چھَس پٮ۪وان کنٮ۪ن مۄنہِ کَرٕنۍ۔ مۄنہِ کرنہِ۔ تتہِ چھس پٮ۪وان کنہِ نِشی نٮ۪ماز پرٕنۍ۔ پرٕنۍ، بے شک۔ خانہ کعبس چھِ کنے لٲگتھٕے، مگر طواف چھُ أتھۍ زیادٕ ثواب چھا؟ اوٚکنُے چھِ نٮ۪ماز تہِ پرٕنۍ۔ اللہ۔ مگر یہِ کیٛاہ دپان فاروق اعظم حضرت، ییٚتہِ تھس پرہو نٮ۪ماز أسۍ۔ آہا۔ اتے کعبہٕ اوس أتھی۔ اتہِ کیٛاہ ضروٗرت ٲس وۄنۍ بیٚیہِ ہن اللہ لوٚگ پاے گژھٕنۍ نٮ۪ماز پرٕنۍ؟ اتہِ کیٛاہ ضروٗرت ٲس گژھٕنۍ؟ اتے کعبہٕ۔ کعبس نِش تہِ تھوڑا أمۍ بیٛاکھ آستان۔ اللہ۔ کعبہٕ چھُ ساروی کھۄتہٕ بوٚڑ آستان۔ مگر کعبس نِش ٲسِتھ تہِ ژھوڑ عمر فاروق رضی اللہ عنہ بیٛاکھ آستان۔ بیٛاکھ آستان۔ کُس آستان؟ دوٚپنس، میانہِ نبی، یتھ کنہِ؟ دوٚپُن، یتھ چھِ یِتھ پٲٹھۍ نسبت۔ دوٚپنس، یتھ اگر أسۍ نماز پرہو ییٚتہِ۔ ہاے، ہاے، ہاے۔ فاروق اعظمس چھِ یُس شان، روایتن اندر چھُ آمُت، 20 آیات چھِ تِم قرآنس منٛز۔ سبحان اللہ۔ کٔژ؟ یِم فاروق اعظم سٕنٛزِ خٲہِشہِ مُطابق نٲزِل چھِ گٔمژٕ۔ چھےٚ لۄکٕٹ ہستی فاروق اعظم۔ اوے چھُ حضرت علی رضی اللہ عنہ زُوَن اوس، مولا علی۔ دپان، ییٚلہِ نیک لُکن ہٕنٛز ذِکر ٲسِو کران، فاروق اعظم سٕنٛز ذِکر ٲسۍزیو ضروٗری کران۔ ضروٗری کران، بے شک، حق۔ صالحینن ہٕنٛز ییٚلہِ مجلس آسہِ آسان، گۄڈٕنیتھ ٲسۍزیو کٔمۍ سٕنٛز ذِکر کران؟ یہِ ٲسۍزیو تھاوان یاد۔ کیازِ؟ أہنٛزِ زیٚوِ پٮ۪ٹھ اوس وۄنۍ کلام کران خداے پانہٕ۔ ہاے، ہاے، ہاے۔ کٔژ جایہِ؟ کٔژ آیات؟ 20 آیات چھِ تِم، یہِ فاروق اعظمس خواہش ٲس گژھان، قرآن اوس اَمی آیہِ نٲزِل گژھان۔ اکھ چھِ یہِ، یۄس یہِ مقام ابراہیمس نماز، یہِ کرٕ بہٕ اَمِچ آیت بیان۔ مگر اَمہِ برونٛٹھ دَپان اَکہِ دۄہ ٲس حضوٗر ٲسۍ آسان بِہِتھ منٛز، برونٛہہ کَنہِ آنٛگنَس منٛز یا پنٛنِس حُجرَس منٛز، اَتہِ ٲس آسان اُمت چہِ ماجہِ تہِ بِہِتھ۔ اوٚتانۍ اوس نہٕ یہِ بُتھ وُتھ چھُپاونُک حُکُم آمُت۔ نہ، نہ، اَتہِ ٲس اُمت چہِ ماجہِ تہِ بِہِتھ آسان۔ اَتہِ ٲسۍ یِوان سٲری ایرے گیرے تہِ، پَنٕنۍ تہِ، ہُم تہِ، یِم تہِ۔ تہِ وۄپر تہِ۔ فاروق اعظمس گوٚو اکہِ دۄہ خیال، دوٚپُن، میانہِ نبی، ییٚتہِ چھِنہٕ سٲری صحابہٕ صٲبٕے ہوت یِوان، ییٚتہِ چھِ یِم غٲر تہِ یِوان۔ اگر یِم سانہِ ماجہِ آسن پردس منٛزٕے بیٚہوان۔ اللہ، اللہ۔ یِژٕے ہن گٔے وۄنۍ خواہش یوت، أتھۍ سۭتۍ گٔے پردٕچ آیت نٲزِل۔ ہاے، سبحان اللہ۔ أتھۍ سۭتۍ گٔے پردٕچ آیت نٲزِل۔ نبی صٲبنٮ۪ن گرٕ والٮ۪ن آو وننہٕ، أزکہِ پٮ۪ٹھ ٲسۍزیو پردس منٛز بیٚہوان۔ تہٕ یہِ اکھ آیت، ییٚلہِ فاروق اعظمس گوٚو خیال، ییٚتہِ تھَس پرہو کیٛاہ؟ نماز۔ کتہِ تھَس؟ مقام ابراہیم کیٛاہ چھُ؟ کٔنۍ۔ ؤنِو سٲری۔ کٔنۍ، کٔنۍ، کٔنۍ۔ مےٚ ووٚن نا، سارنٕے کنٮ۪ن چھِنہٕ أسۍ گژھان۔ سارنٕے کنٮ۪ن کتہِ گژھو أسۍ؟ یِمن کنٮ۪ن نسبت آسہِ۔ اللہ، اللہ۔ یِمن کنٮ۪ن نسبت۔ قرآنن تھٲو اَسہِ گُنجٲیِش، یتھ کنہِ نیکس سۭتۍ نسبت آسہِ، اتھ کنہِ کٔرِو احترام۔ احترام، بے شک۔ اتھ کٔرِو ادب۔ اتھ چھو برکت۔ کنے ہوت نہٕ، یتھ جایہِ دوستِ خداے بیٚہہِ، سۄ جاے چھے دعا قبول گژھنٕچ بابرکت جاے آسان۔ قرآن مجیدٕکۍ واقعات چھِ تفصیلاً، بغیر کانٛہہ تفصیل کرٕ بیان۔ فاروق اعظمس گوٚو وۄنۍ خیال، ییٚتہِ تھَس پرہو نماز۔ نبی پاک گوٚژھُس تنبیہ کرُن، دپان گوٚژھُس، بہٕ آسکھ لُکھ کنیو نِش دوٗر راونہِ۔ کنہِ گٔے نا پۄتٕنۍ؟ بہٕ آسکھ لُکھ کنیو نِش دوٗر کرنہِ، ژٕ چھُکھ دپان کنہِ نِشی گژھو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ گٔے خواہش، رب العالمین سوز جبریل، واتخذوا من مقام ابراہیم مصلیٰ۔ اے نبی، أزکی پٮ۪ٹھ ٲسِو، اے نبی، أزکی پٮ۪ٹھ ٲسِو مقام ابراہیمس نِش۔ ییٚلہِ طواف کعبہ ٲسِو مۄکلاوان کٔرِتھ، زٕ رکعت ٲسۍزیو أتھۍ مقام ابراہیمس نزدیٖک نمازِ زٕ رکعت ادا۔ بوٗزتو جلدی وۄنۍ۔ یا رسول اللہ۔ أتھۍ کنہِ پٮ۪ٹھ موٚنگ ابراہیمن وۄنۍ دعا۔ آہا، سبحان اللہ۔ اسماعیلن کوٚر، خدا کٔرِن اَسہِ نیک لُکن ہٕنٛدٮ۪ن دُعن منٛز شٲمِل۔ خلیل اللہن موٚنگ، فرزندن کوٚر۔ اما دعا کیٛاہ موٚنگُن؟ دوٚپُس رب العالمینن، اے خلیل، وَن وۄنۍ کیٛاہ گژھی؟ ژےٚ بنووُتھ کعبہٕ، وَن وۄنۍ ضروٗرت کیٛاہ چھے؟ دوٚپُن، میانہِ رۄبا، مےٚ چھَنہٕ کانٛہہ کٔمی، ژےٚ چھَتھ نہٕ کٔمی تھٲومٕژ کانٛہہ، سورُے دیُتتھم، لیکن وۄنۍ خلیلس کر بیٛاکھ احسانا وۄنۍ۔ ہوے ہوے ہوے، سبحان اللہ۔ اے خلیل، کمی نے کِہیٖنۍ، مقامے بلند، رسالتے دِژنے، اولو العزمے بنونکھ، شان وولے بنونکھ، مقامے دیُتنے، مرتبے دیُتنے، تھزرے دیُتنے، شانے دِژنے۔ چٲنۍ جد اجداد تِم تہِ نبی، چانہِ ذُریت منٛز تہِ نبی۔ ہائے، سبحان اللہ۔ پشتوانی نبی، اولاد تہِ نبی، مول موج تہِ نبی، مٲلۍ تہِ نبی، جد اجداد تہِ نبی۔ یعنی نسل در نسل سٲری، ابتداہس منٛز تہِ تہٕ امہِ پتہٕ تہِ نبی، نبی، رسولٕے رسول۔ اے خلیل، پرگی نہٕ کینٛہہ، دوٚپُن، خدایا، کمی روٗز نہٕ وۄنۍ کینٛہہ، مگر وۄنۍ اگر بیٚیہِ ہنا مےٚ کرم بڑایہِ ہیٚکھ، عزت بڑایہِ ہیٚکھ، وقار بڑایہِ ہیٚکھ، مقام بڑایہِ ہیٚکھ، خلیل گژھی کیٛاہ وۄنۍ؟ دوٚپنس، کعبہٕ کوٚر مےٚ تعمیٖر، وۄنۍ ژےٚ چھُتھ نا ووٚنمُت، ٲخری نبی چھُ یِنہٕ وول، ییٚمِس نبیَس مُتعلق اَسہِ عالمِ ارواحس منٛزٕے وعدٕ ہیوٚتُن، سٲری نبی کٔرِتھ جمع، روح کٔرِتھ جمع۔ تَتہِ دوٚپُتھ، اے نبیو، تۄہہِ سوزو بہٕ دُنیاہَس، بہٕ دِمو کِتاب، بہٕ دِمو حکمت، بہٕ دِمو نبوت، تۄہہِ سوزو بہٕ دُنیاہَس۔ ثم جاءکم رسول، پتہٕ یِیوٕ میون ٲخری نبی تۄہہِ کُن۔ اے میانہِ رۄبا، ژےٚ چھُتھ نا وعدٕ ہیوٚتمُت گۄڈَے اَسہِ، میثاق چھُتھ نا گۄڈَے ہیوٚتمُت، پہچان چھَتھ نا گۄڈَے کرنٲومٕژ، تعارف چھُتھ نا گۄڈَے کرنومُت۔ اے نبی، اے مولا، ؤری بعد وٲتۍ پیاران تٔمِس نبیَس، آنے والا شان والا جو آ رہا ہے، سُہ یی وۄنۍ مےٚ پتہٕ۔ مگر خلیل چھُے منٛگان یُتُے، وۄنۍ گوٚژھ سُہ میانہِ ذُریت منٛز برونٛٹھ کُنتھ پکُن۔ نعرہ تکبیر، نعرہ رسالت، عشق و محبت، عشق و محبت، علم و حکمت، علم و حکمت۔ وۄنۍ گوٚژھ سُہ، تیری چاہت میری چاہت۔ وۄنۍ گوٚژھ سُہ رسول میانہِ ذُریت منٛز یُن۔ مےٚ دَپیٛامَس، اے خلیل، ژَے پانہٕ تہِ رسولٕے۔ اللہ۔ چون بابہٕ تہِ، ہائے ہائے۔ تِم تہِ نبی، چٲنۍ اولاد تہِ نبی۔ ژےٚ کیٛاہ ضروٗرت پیٚیہِ وَنٕنۍ وۄنۍ؟ میانہِ ذُریت منٛز گوٚژھ یہِ ٲخری نبی یُن۔ دوٚپُن، نبی سارے ہیں۔ ہائے ہائے۔ مگر جو آخری آنے والا ہے، وہ صرف نبی نہیں، وہ نبیوں کا امام ہے۔ جو آخری آنے والا ہے، وہ صرف رسول نہیں ہے، وہ رسولوں کا امام ہے۔ جو آنے والا ہے، وہ کوئی عام نہیں ہے۔ اعلیٰ حضرت محدث بریلوی نے کیا خوب ترجمانی فرمائی، سب سے اولیٰ و اعلیٰ ہمارا نبی۔ ہاتھوں کو ہوا میں لہرا کر کہہ دو، وہ ہمارا نبی ہے۔ وہ ہمارا نبی۔ دل کھول دے جوان، وہ ہمارا نبی ہے۔ یِم نبی صٲبنِس علمس حملہٕ کرن، تِہُنٛد کتہِ چھُ نبی؟ یِم نبی صٲبنِس علمِ غٲبس تہِ حملہٕ کرن، تِہُنٛد کتہِ چھُ نبی؟ تُہۍ چھا سٲری ہُشارٕے؟ یِم دپن نبی کیٛاہ کری ژےٚ، تِہُنٛد کتہِ چھُ نبی؟ آ، بہٕ ونے نبی کیٛاہ کرِ۔ ییٚلہِ نبی جنتہٕ کِس دروازس ہانکل مٕژرایہِ، ادٕ تری فکرِ نبی کیٛاہ کرِ۔ ییٚلہِ نبی مقامِ محموٗدس پٮ۪ٹھ قیامتٕکۍ دۄہ کھسہِ، اولین تہٕ آخرین کرن نبیَس سۭتۍ تعریف، پتہٕ دِ کرٛٮ۪کہٕ یا رسول اللہ، لیکن پھر کام نہیں آئے گا۔ اوے چھِ دپان اعلیٰ حضرت، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ لہذا ییٚلہِ ہمارا نبی ؤنِو، پنٕنۍ اتھٕ ٲسۍزیو کھڑا کٔرِتھ، یِم ٲسۍزیو گواہ بناوان، وہ نبی ہمارا ہے۔ وہ نبی، تُہۍ چھِوا توجہ مےٚ کُن؟ سارنٕے ہا؟ کِتابن منٛز لیوٚکھُکھ، شیطانس چھُ علم زیادٕ نبی سٕنٛدِ کھۄتہٕ۔ استغفر اللہ۔ توجہ چھُ ذرا اَڑنٕے۔ کِتابن منٛز لیوٚکھُکھ، شیطان سٕنٛدِس علمس چھِ قرآن سۭتۍ دلیل ثٲبت۔ نبی صٲبنِس علمس کۄس سا دلیل چھو قرآنس منٛز؟ یِم چھِ کِتابہٕ، یِم کیٛاہ چھِ؟ یِم چھِ کِتابہٕ، یہِ چھَنہٕ ہوٲیی کَتھ کینٛہہ۔ یہِ کوٗتاہ بوٚڑ حملہٕ چھُ نبی صٲبنِس ذاتس۔ دَپان شیطان سُنٛد علم چھُ نبی سٕنٛدِ کھۄتہٕ زیادٕ۔ ییٚمۍ یہِ لیوٚکھ، اَمہِ ساتہٕ چھَکھ نہٕ دَگ وۄتھان۔ پَتہٕ دَپان اَسہِ ہے، تُہۍ کیٛازِ چھِو ممبرن پٮ۪ٹھ یِم کَتھٕ کران؟ کرو نا۔ ناو ہیوٚت نہٕ اَسہِ کٲنٛسے ہُنٛد ٹھُلہٕ کانچن پٮ۪ٹھ، مگر یِم چھِ ہوٲیی وُڑان۔ أمۍ ہسا کٔر نقشبندین مخالفت، أمۍ کٔر ٹھُلہٕ مولوین مخالفت۔ نہ چھُ مےٚ ناوٕے ہیوٚتمُت کٲنٛسہِ ہُنٛد، کُس چھُ ٹھُلن پران؟ مےٚ دوٚپ، أڑۍ نقشبندی چھِ ٹھُلہٕ کانچن پران۔ مےٚ ما ہیوٚت ناو کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، نقشبندین کیٛازِ کوٚر مےٚ یہِ اٹیک؟ مےٚ دوٚپُکھ، نقشبندی اگر یُس آسہِ، تٔمِس گژھِ اعتقاد آسُن، دستگیٖر صٲب چھُ آز تہِ فیض دِوان۔ اوے کٔر مےٚ یہِ کتھ، یُس نقشبندی آسہِ۔ تُہۍ دٔپِو، کیٛازِ، کتھ بُنیادس پٮ۪ٹھ؟ دستگیٖر صٲبنِس مُتعلق چھُ آمُت رٮ۪وایتن منٛز، ییٚلہِ دستگیٖر صٲب اوس پننہِ زمانہٕ، اتی درٛاو پننہِ بغداد کہِ شہرٕ نٮ۪بر۔ کیٛاہ درٛاو؟ بغداد کہِ شہرٕ نٮ۪بر۔ شہرِ بخاراہس کُن کوٚرُن روے، بُتھ پنُن روے مُبارک۔ دوٚپُن، امہِ بستی منٛز نیرِ اکھ ولی خداے، تٔمِس میلہِ 150 وُہٕرۍ بعد میون فیضان۔ اللہ۔ تٔمِس میلہِ میون فیضان۔ 150 ؤری گوٚو پٲدٕ شیخ شہاب الدین بہاؤالدین زاو شہرِ بخاراہس منٛز۔ ییٚلہِ بہاؤالدین زاو، أمۍ پٔرۍ ظٲہری علم۔ أمۍ ییٚلہِ مۄکلٲے پٔرِتھ، مٲلۍ تُل تہٕ ترٛووُن پیٖرٕ سٕنٛدِس خدمتس منٛز تربیت خٲطرٕ۔ پیٖرن دوٚپُس، "پَر اللہ۔" کیٛاہ پَر؟ یہِ گوٚو پَران پَران۔ مگر دَپان، مےٚ چھُنہٕ زَن یہِ دِلس وَسان، بہٕ چھُس پَران زیٚیہِ۔ مگر بہٕ اوسُس دَپان، یہِ گوٚژھ مےٚ یہِ اللہ گژھُن یَتھ دِلس پٮ۪ٹھ نقش۔ یہِ چھُ بہاؤالدین وَنان۔ مگر گژھان چھُنہٕ مےٚ یہِ۔ پیٖر چھُ مےٚ وَنان، "ژٕ پَر، ژٕ پَر، ژٕ پَر، ژٕ روز پَران۔" مگر بہٕ چھُس نہٕ مطمئن گژھان۔ أتھۍ درمیان وُچھ مےٚ اَکہِ دۄہ خواب۔ خوابس منٛز وُچھ مےٚ نوٗرٕ بوٚرُت بُزرگا۔ دوٚپُن، "ژٕ ہسا بہاؤالدین، ژٕ کیٛازِ پریشان؟" دوٚپُن، "حضور، پیٖرن دیُت وظیفہٕ، مگر دِل چھُنہٕ زَن پَران یہِ کینٛہہ۔ یہِ چھِ زَوٕے ہوت پَران۔ یہِ گوٚژھ مےٚ دِل پَرُن۔ یہِ گوٚژھ مےٚ دِلس نقش گژھُن۔" دَپان، أمۍ دوٚپ، "وۄتھ تھوٚد۔" بہٕ ووٚتھُس خواب مٔنٛزی تھوٚد۔ أمۍ تُل یہِ دستہِ پاک، یہِ یِتھ پٲٹھۍ، یہِ کیٛاہ، یَتھ چھِ وَنان اللہ شکل، ییٚلہِ تُہۍ یَتھ سٔنِو، اللہ۔ أمۍ دیُت دٲرِتھ مےٚ یہِ سیٖنَس یِتھ پٲٹھۍ۔ دوٚپُن، "پَر بہاؤالدین اللہ۔" یُتھُے مےٚ اللہ پوٚر، بہٕ چھُس دِوان دِلس نظر، یہِ آو مےٚ أنٛدٕرۍ کِنۍ دِلس لیکھنہٕ۔ سبحان اللہ۔ ییٚلہِ مےٚ یہِ لیکھنہٕ آو، مےٚ گوٚو خۄش، مےٚ گٔے زبردست خوشی۔ مےٚ دوٚپمَس، "شانہٕ والہِ، تُہۍ کٕم چھِو ییٚمۍ مےٚ یہِ پریشٲنی دوٗر کٔر، ییٚمۍ میٲنِس دِلس نقش کوٚر اللہ؟" دوٚپنَس، "مےٚ چھُ وَنان عبدالقادر جیلانی۔" نعرہ اللہ اکبر۔ غوثیہ! نعرہ غوثیہ! نعرہ غوثیہ! دوٚپنس، مےٚ چھِ ونان عبدالقادر۔ اتے پٮ۪ٹھ پیوٚو أمِس ناو بہاؤالدین نقش بند۔ اللہ۔ یُس نقش بندی لیکھِ نا، تٔمِس گژھِ اعتقاد آسُن، دستگیر صٲب چھُ آز تہِ فیض دِوان۔ مگر اگر أمۍ دوٚپ، یُس دستگیر صٲبس دپہِ فیض دی، سُہ ہسا چھُ مُشرِک۔ وَن، أمِس چھا حق نقش بندی لیکھنس؟ کینٛہہ آیوٕ نہٕ ذرا کانٛہہ سمجھ؟ اوے چھِ أسۍ اعتراض کران۔ اوے، نتہٕ چھا لڑٲے کانٛہہ؟ نقش بندی لیکھ پانس کانٛہہ لیکھِن، مگر اعتقاد ونِن تی، یہِ بہاؤالدین نقش بندی یس چھُ۔ اعتقاد ونِن سُہ یُس دستگیر صٲبس چھُ۔ اعتقاد ونِن سُہ یُس حنفی مسلمانن چھُ۔ ٹھیک چھا؟ اوے چھا دپان ژٕ چھُکھ دھوکہٕ دِوان لُکن۔ دھوکہٕ مہٕ دِ۔ ییٚلہِ ٹائٹل لگایکھ، ٹائٹل مطابق گژھِ اعتقاد تہِ آسُن۔ اوے دوٚپ مےٚ قٲدریس منٛز تہِ سیٚدے گُس بیٹھی سیٚدے یتھ منٛز۔ یِمو تہِ کٔر مداخلت غلط۔ قادری ٹائٹل لگٲیِتھ، قادری اعتقادس مخالفت۔ قادری اعتقاد، صحابن یِم مخالفت کرن، یِم امیر معاویہس مخالفت کرن، تِم ہیٚکن نہٕ قادری ٲسِتھ کینٛہہ۔ یہ یاد رکھو، یِمن گژھِ بڑٕ مِنن پتہ آسُن۔ قادری ناو لیکھُن چھُ سہل، لیکن یُس امیر معاویہ سٕنٛدٮ۪ن دُشمنن سۭتۍ اتھٕ رلایہِ، پتہٕ کرکھ سٹیج سیر، پتہٕ دپکھ یہِ چھُ کُنی، پتہٕ دپکھ اسہِ چھُنہٕ اختلاف کٕہٕنۍ۔ بتاؤ، وہ کیسے قادری ہو سکتا ہے؟ یِم قادری آسن، تِم چھِ سارنٕے صحابن ادب تہٕ احترام۔ ہے جان ہماری، ہے شان ہماری، بلکہ جان ہماری، شان ہماری۔ بلکہ منع کوٚر دستگیر صٲبن، یِم دُشمنِ صحابہ آسن، تِمن سۭتۍ وۄتھُن، بِہُن، کھیوٚن، چیوٚن، منع کوٚر پیٖرِ پیٖران۔ غدار ہے، غدار ہے، غدار ہے۔ منع کوٚر دستگیر صٲبن، دستگیر صٲبن منع، قادری یُس لیکھِ پننِس پانس۔ مےٚ گوٚو افسوس یِمن، یِم اُچھلان چھِ یِمن فیس بُکن پٮ۪ٹھ۔ مےٚ دوٚپ، نبیَس ییٚلہِ حملہٕ گژھان، اَمہِ ساتہٕ چھَنہٕ دگ وۄتھان کٲنٛسہِ۔ ییٚلہِ کٲنٛسہِ پیٖرس مخالفت کران، أمِس چھِ دگ وۄتھان۔ مےٚ دوٚپُس، پیٖر ویٖر تھاو وٹِتھ، ییٚتہِ چھُ گۄڈٕ نبی پیٖر اَسہِ سارنٕے۔ یُس لیکھِن کِتابہِ منٛز، شیطانس چھُ زیادٕ علم نبی سٕنٛدِ کھۄتہٕ۔ اتھ پٮ۪ٹھ چھس نہٕ دگ وۄتھان کرٛیٚہہ نمازس۔ ییٚلہِ پیٖرس کٔرہس مخالفت ٹھُلہٕ کانچن پٮ۪ٹھ، اسہِ ما ہیژاو ناو تہِ کٲنٛسہِ۔ وۄنۍ یِمو نیوٗ پانس کُن، بہٕ کیٛاہ کرٕ؟ یِمو نیوٗ پانس کُن زورٕے۔ مےٚ چھُنہٕ ناو واو ہیوٚتمُت کٲنٛسہِ ہُنٛد۔ بیٚیہِ چھَنہٕ یہِ، بیٚیہِ چھُو دَپان تہذیٖب، تہذیٖب، تہذیٖب چھُ ہیٚچھناوان۔ تۄہہِ کُس تہذیٖب چھُو؟ علمہٕ سۭتۍ دیٖتو دٔلیٖل۔ علمہٕ دٔلیٖل دِیِو۔ یہِ بکواس مہ لیکھِو فیس بُکَن پٮ۪ٹھ۔ الحمدللہ، ژےٚ چھے پیٖر سٕنٛدِس پٮ۪ٹھ دگ وۄتھان، اَسہِ چھِ نبی صٲبنہِ موٗجوٗب دگ وۄتھان۔ بے شک، حق، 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 حق۔ کیٛازِ اَسہِ چھُ پیٖرو نبی سُنٛدُے ادب ہیٚچھنٲومٕتۍ۔ بِلکُل۔ سانیو پیٖرو چھِ اَسہِ نبی صٲبنہِ محبتُک جام چاونٲومٕتۍ۔ چاونٲومٕتۍ۔ تُہۍ چھِوا مےٚ کُن سٲری ہُشارٕے؟ حضرت۔ لہذا بہٕ کیٛاہ سا عرض کرٕ وۄنۍ؟ سب سے اولیٰ و اعلیٰ ہمارا نبی۔ سب سے بالا و والا ہمارا نبی۔ لہذا ییٚمۍ نبی سٕنٛدِس عزتس عظمتس حملہٕ کوٚر، ان کا یہ نبی، نبی ہمارا ہے تو کہہ دو خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ ہمارا نبی، اور رسولوں سے اعلیٰ ہمارا نبی۔ بجھ گئی جس کے آگے سبھی مشعلیں، بجھ گئی جس کے آگے سبھی مشعلیں، شمع وہ لے کر آیا ہمارا نبی۔ ؤنۍ تو، ؤنۍ تو، ؤنۍ تو، ؤنۍ تو۔ ساروی کھۄتہٕ بوٚڑ مقام کُس وۄنۍ؟ نبوت، رسالت۔ حضرت ابراہیم نبی رسول ٲسِتھ دپان، میانہِ خدایا، یہِ رسول أنۍزٮ۪ن میانہِ ذُریت منٛز۔ یہِ رسول أنۍزٮ۪ن، یہِ گوٚژھ میانیوٕے اولادو مٔنٛزۍ وۄنۍ یُن۔ نوٗر اوس نا یِنہٕ وول، نوٗرِ رسول اوس یِنہٕ وول۔ خداے سُنٛد نبی بنیو گۄڈَے۔ حضوٗرو فرموو، "كنت نبيا وآدم بين الماء والطين"، بہٕ اوسُس تیٚلہِ نبی، ییٚلہِ آدم میٚژِ تہٕ آبس درمیانے اوس۔ اول ما خلق اللہ نوری، خدایَن بنوو گۄڈٕنیتھ نوٗرِ محمد۔ اور نگاہِ عشق مستی میں وہی اول وہی آخر، وہی قرآن، وہی فرقان، وہی یاسین، وہی طٰہٰ۔ نوٗرِ پاکِ اولینس بھول گئی، نوٗرِ پاکِ اولینس بھول گئی، جسمِ پاکِ نازنینس بھول گئی، جسمِ پاکِ ؤنِو وَدوارو یہ حسینس بھول گئی حسن کی دُرِ یتیم۔ پیغمبر حضرت ابراہیم کیٛاہ منٛگان؟ بہٕ گوٚژھُس، یہِ نبی گوٚژھ میانہِ ذُریت منٛز یُن۔ أتی ننہِ پننِس نبی سٕنٛز عظمت تۄہہِ۔ رسول ٲسِتھ دپان، مےٚ گٔژھ أمِس سۭتۍ نسبت گژھٕنۍ۔ حضرت موسیٰ کلیم اللہ، ییٚتہِ چھِوا سٲری؟ حضرت۔ دپان چھُس، میانہِ خدایا، ییٚلہِ ییٚمہِ اُمتٕچ شان عظمت پرن توراتس منٛز، موسیٰ کلیم اللہ کھولن تورات، اتہِ پرن عظمت کمِچ؟ ییٚمہِ اُمتٕچ۔ دپان 70 صفت پرن ییٚمہِ اُمتٕچ۔ اللہ۔ 70 خوٗبی۔ کتھ منٛز پرن؟ توراتس منٛز۔ کٔمۍ؟ حضرت نبی سٕنٛدِ یِنہٕ برونٛٹھ 2000 ؤری۔ پتہٕ ییٚلہِ پرن تہٕ کٔرٕن تورات بنٛد۔ دوٚپُن، میانہِ خدایا، یا تہٕ دِتن یہِ اُمت مےٚ۔ ہاے ہاے۔ اُمتین پزِ خیال تھاوُن، سون مقام کیٛاہ چھُ نبی سٕنٛدِ نسبت۔ یا تہٕ دِتن یہِ اُمت، اگر نہٕ مےٚ دیٖہن، تیٚلہِ اَن تہٕ مےٚ یتھ اُمتس منٛز۔ واہ۔ یہِ مقام کَنہِ نسبت میلیووٕے؟ حضوٗرن ہٕنٛدِ نسبت۔ پننٮ۪ن جوانن کر دردمندان اصلاح۔ کم از کم کٔرِو اَمہِ چیٖزُک اعتبار کہِ أسۍ کٔمِس نبی سٕنٛز اُمت چھِ۔ بے شک۔ کم از کم کٔرِو اَمیُک لحاظ، لحاظ کٔرِو۔ کٔمِس نبیَس سۭتۍ چھِ نسبت۔ أمِس نبی سُنٛد اُمتی گژھِ نہٕ بے نمٲزۍ آسُن کینٛہہ۔ یہِ گژھِ نہٕ شرٲبۍ آسُن کینٛہہ۔ یہِ گژھِ نہٕ نشہٕ کرن وول آسُن۔ یہِ گژھِ نہٕ بد کردار آسُن۔ أمِس چھَنہ پَیی مےٚ کٔمۍ سٕنٛز رز چھِ ۂٹِس، بہٕ کس سۭتۍ چھُس جوٗڑمُت، مےٚ کٔمِس سۭتۍ چھکھ نسبت کٔرمٕژ۔ ییٚتہِ انبیاء تہِ آرزو کرن أسۍ گٔژھۍ یِنۍ یتھ۔ تلہ میانہِ جوان، میٲنۍ اسلامی بیٚنی موجی، مےٚ دِ جواب۔ اسہِ مونٛگا زانٛہہ خدایس، اسہِ ان یتھ اُمتس؟ نہ مونٛگ سا زانٛہہ۔ موسیٰ ہن مونٛگ، عیسیٰ ہن مونٛگ۔ یوٗت بُلند مقام ٲسِتھ تہِ مونٛگ تِمو، أسۍ گٔژھۍ یتھ اُمتس منٛز آسٕنۍ۔ مگر میانہِ جوان، میانہِ سامعیٖن حاضریٖن، مےٚ دیُت جواب، کوتاہ کرم کوٚرُے خدایَن، بغیر مانگے ہمیں نبی کی امت میں داخل کر لیا ہے۔ ہُمو مونٛگ، یہِ تھٲیزیو یاد، اُکنُے دیٖزیو دھیان۔ پیغمبرو، اَسہِ گٔژھ گژھٕنۍ أمِس سۭتۍ کانٛہہ نتہٕ کانٛہہ نسبت۔ اَسہِ دیُت خدایَن اورَے۔ پاوَے دوٚپنَے من اللہ، مےٚ تھٲو مے مِنت۔ مےٚ تھٲو مے۔ مفتی احمد یار خان صٲب رحمتہ اللہ لیکھان یہِ چھِ دَپان، خدایَن کیٛازِ دوٚپ مےٚ تھٲو مے مِنت؟ نبی ہے باقین تہِ دِتِن، اَمہِ برونٛٹھ تہِ یِم قوم ملت آیہِ، تِمن تہِ دِتِن نبی۔ مگر تِمن ووٚنُن نہٕ کٲنٛسہِ، مےٚ تھٲو مے مِنت۔ ییٚتہِ ہیوٚت اُمتس کیٛازِ دوٚپُن، مےٚ تھٲو مے مِنت؟ دوٚپُن، دراصل چھُ رب العالمین پننٮ۪ن بندن یژھان یہِ کتھ باور کرٕنۍ، ووزناوٕنۍ کہِ اگر کانٛہہ چیٖز کانٛہہ تہِ کٲنٛسہِ دی، مگر پنُن محبوب چھُنہٕ کانٛہہ کٲنٛسہِ دِوان۔ مگر رب دپان، مےٚ دیُتمو پنُن محبوب تہِ تۄہے۔ یُس نہٕ محبوب کانٛہہ کٲنٛسہِ چھُ دِوان کینٛہہ، مگر یُس مےٚ خاص پنُن محبوب، یہِ دیُت مےٚ تۄہے۔ وَن وۄنۍ میانہِ عزیٖز، کۭژاہ قدر گژھِ اَمہِ نسبتٕچ وۄنۍ آسٕنۍ؟ ژٕ وَتہِ پَکَکھ، ژٕ دفترس منٛز آسَکھ، ژٕ کالجس منٛز آسَکھ، ژٕ باغس منٛز آسَکھ، ژٕ کامہِ منٛز آسَکھ، ژٕ گرس منٛز آسَکھ، ژےٚ چھے نسبت رسولِ خدایس سۭتۍ۔ ژےٚ گژھی اَمہِ چیٖزُک لحاظ۔ اَوَے ووٚن علمدارن نور الدین نورانی شیخ العالم، دوٚپنَے، پٲرۍ پٲرۍ لٔگۍ زِ ہتس پیغمبرس۔ یس سٕنٛدِس دورس رحمت چھِ جٲری۔ اَمہِ پتہٕ کِس شعرس پٮ۪ٹھ کٔرۍزیو غور، دوٚپنَے، کٲلۍ ییٚلہِ تٔسۍ کُن اُمیدوار آسن سۭتۍ۔ ییٚمِس سۭتۍ اُمیدوار آسٮ۪کھ، أمۍ سٕنٛزٕے تھاو خال، أمۍ سٕنٛزٕے تھاو خال، أمۍ سٕنٛزٕے ضروٗرت لگی کتہِ؟ پتہٕ دوٚپنَے، ہا رِندو، کامہِ ترٛاو تو، ترٛاو تو، پرٛاو تو۔ وٕچھ کیُتھ ذہن دیُتنَے، دوٚپنَے، حضرت محمد، متہ مشراو تو۔ اَسہِ نہِ نارس تِمن روزِ کتھ۔ ہاے ہاے۔ وٕچھ، عشق کتھ چھِ وَنان۔ مےٚ دیٖزِ معٲفی، میانہِ جوان، یُتھ نہٕ ہتک گژھِ، أسۍ چھِ عشقٕکۍ دعویٰ کران، مگر دلیٖل چھنہٕ اَسہِ عشقٕچ کینٛہہ۔ علمدار چھِ دپان، اَسہِ نہِ نارس تِمن روزِ۔ وٕچھ محبت کتھ چھِ وَنان، وٕچھ ادب تہٕ عشق کتھ وَنان۔ دپان، یِم بدعملی کرن، تِمن چھُ جہنمس گژھُن۔ دپان، مگر اَمِچ چھنہٕ فکر۔ فکر چھُ کتھ روزِ نبیَس۔ اَمیُک کر لحاظ، کتھ کٔمِس روزِ؟ ییٚمِس تاجدٲری ییٚتہِ تہٕ تتہِ آسہِ۔ ییٚمۍ نبیَن فرموو، کرامت میٲنِس اتھس منٛز قیامت کہِ دۄہ، عزت میٲنِس اتھس منٛز قیامت کہِ دۄہ، خزانہٕ میٲنِس اتھس منٛز قیامت کہِ دۄہ، لواء الحمد، حمدُک جھنڈٕ تہِ عیسیٰ، سٲری انبیاء آسن میٲنِس جنڈس تل کنۍ۔ تلا میانہِ جوان، ییٚلہِ سٲری نبی آسن سٲنِس نبی سٕنٛدِس جنڈس تل کنۍ قیامت کہِ دۄہ، اگر نبی سُنٛدُے اُمتی کانٛہہ کھکھڑِ نیوٗکھ جہنمس، کتھ واتہِ نا نبیَس نِش؟ بے شک۔ پیغمبر صٲبس دپن نا، یہِ حض گوٚو چون اُمتی۔ وٕچھ علمدارن کیٛاہ عشقٕچ کتھ بٲوِ، دوٚپنَے، اسہِ نہِ نارس۔ روزِ کتھ۔ تۄہہِ منٛز چھا یژھان کانٛہہ سانہِ ذٔریعہٕ گژھِ کتھ روزٕنۍ نبیَس؟ نہ ؤنِو واللہ چھُو۔ تیٚلہِ ما پزن اسہِ بد عملہٕ کرنہِ؟ تیٚلہِ ما پزِ اسہِ بے نمٲزۍ روزُن؟ ییٚلہِ اسہِ کل چھِ سٲنِس نبیَس گژھِ نہٕ سانہِ سۭتۍ کتھ واتٕنۍ کینٛہہ۔ ییٚلہِ نہ محبت ونو، ییٚلہِ درد ونو، بیٛاکھ گٔے دعویٰ دِنۍ، کرٛٮ۪کہٕ تُلنہِ، وۄٹہٕ تُلنہِ، یہِ گٔے بیٛاکھ چیٖز۔ بیٛاکھ گوٚو عملی مٲدانس منٛز وُترُن۔ میٲنۍ نبیَن دوٚپ، مےٚ چھِ نٮ۪مازن ہٕنٛز ٹھنڈک، أچھن ہٕنٛز ٹھنڈک چھم نٮ۪ماز۔ میون جوان بیٚہس أنۍ نٮ۪مازِ وِزے دُکانن تہٕ مکانن، یہِ ہسا یہِ بیٚیہِ پلے گراونڈن منٛز گِنٛدنہٕ خٲطرٕ، نٮ۪ماز پرِ سٕے نہٕ۔ بے حیٲیی ہٕنٛز کامہِ کرِ۔ یہِ کُس تعلق چھُ رسول خدایس؟ اعلیٰ حضرت امام محمد رضا اوس یِہوٚے درد، دوٚپُن، دن لہو میں کھونا تجھے، شب صبح تک سونا تجھے۔ دۄہ گوٚوُے گِنٛدنس سۭتۍ، درٛۄکنس سۭتۍ، فضوٗلیاتس سۭتۍ، لہو لعبن سۭتۍ۔ شب صبح تک سونا تجھے، رات گئی پتہٕ کتھ سۭتۍ؟ شۄنٛگنس سۭتۍ۔ آفتاب کھٔسِتھ تہِ چھُکھ نہٕ لیفٹن نٮ۪برٕے نیران۔ دپان چھُے خوفِ خدا شرمِ نبی، یہ بھی نہیں وہ بھی نہیں۔ نہ چھُے خداے سُنٛد خوف، نہ چھے خداے نبی سٕنٛز شرم۔ وَن وۄنۍ، یہِ کُس عشقُک دعویٰ چھُے؟ اتھ نسبتس کر قدر۔ حضرت موسیٰ چھُ دپان، میانہِ رۄبا، مےٚ کر تہٕ دۄیو چیٖزو منٛز اکھ چیٖز وۄنۍ عطا۔ یا تہٕ دِژن یہِ اُمت مےٚ۔ نہ بڑِ ووٚنوُے نہٕ سُہ۔ ییٚمہِ اُمتُک مقام وٕچھِو کیٛاہ چھُ۔ نبی صٲبنہِ نسبت۔ یا تہٕ دِتن یہِ اُمت، اگر نہٕ مےٚ دی ہن، تیٚلہِ اَن تہٕ مے اتھ اُمتس منٛز، بے شک۔ مےٚ ووٚن ٲدۍ تۄہہِ خبر یاد روٗدوٕ، نبوتُک مقام کوٗتاہ بُلند چھُ، رسالتُک مقام کوٗتاہ بُلند چھُ۔ ییٚمِس رسالتُک مقام میلہِ، نبوتُک، أمِس چھا بیٚیہِ کُنِچ ضروٗرت؟ مگر میٲنِس نبی سُنٛد مقامٕے چھُ یُتھُے۔ أہنٛدِس اُمتس منٛز یِنُک طمع چھُ موسیٰ تہِ کران۔ اے میانہِ عزیز، آگے پڑھ، اکھ ٲخری کتھ روٗزٕم بقایا، سبحان اللہ ؤنِو گۄڈٕنیتھ۔ سبحان اللہ۔ مےٚ کٔژن نبیَن ہٕنٛز کتھ کٔر عرض؟ ابراہیمس تہِ گوٚو طمع شوق، مےٚ گٔژھ گژھٕنۍ نسبت۔ تہٕ یوٗت کتہِ چھُ؟ حضرت موسیٰ کلیم اللہ تہِ گوٚو طمع تہٕ آرزو، بہٕ تہِ گوٚژھ اتھ اُمتس منٛز یُن۔ ییٚتہِ چھِوا سٲری؟ تہٕ حضرت عیسیٰ ہن تہِ موٚنگ دعا۔ اللہ۔ دوٚپُن، رۄبا، مےٚ تہِ أنۍزِ ٲخری نبی سٕنٛدِس اُمتس منٛز۔ سبحان اللہ۔ بلکہ أمۍ دِژ پننہِ زمانہٕ خوشخبری، یأتی من بعدی اسمہ احمد۔ مےٚ پتہٕ چھُ یِنہٕ وول سُہ ٲخری نبی، ییٚمِس مُتعلق اَسہِ وعدٕ ہیوٚتُکھ۔ اب وہ آنے والا، اب وہ دوریاں ختم ہو گئی، وہ انتظار کی گھڑیاں ختم ہو گئی۔ ہر کانٛہہ نبی روٗد پننِس زمانس منٛز ونان، آنے والا آ رہا ہے، آنے والا۔ سٲری نبی روٗدۍ ونان، آئے گا، آئے گا۔ آئے گا۔ اونچا، اونچا۔ سبحان اللہ۔ میلاد مناون والیو، بہٕ ونو نعرٕ چھُو دِوان، مرحبا، میں پہنچا دوں گا وہیں پر، دل ایمان تازہ ہو جائے گا۔ ہر نبی روٗد ونان، آئے گا۔ کیٛاہ روٗدۍ ونان؟ آئے گا۔ آئے گا، آئے گا، آئے گا۔ ابراہیمن دوٚپ، رۄبا، میانہِ ذُریت منٛز انُن۔ اللہ۔ ابراہیمن کیٛاہ ووٚن؟ موسیٰ ہن دوٚپ، خدایا، مےٚ ان تہٕ أمۍ سٕے اُمتس منٛز۔ اکھ کتھ بوٗزِو، بیٛاکھ چھُ سلیمان۔ حضرت سلیمانس اوس خدایَن تھوٚومُت ہوا تابع۔ کیٛاہ اوس؟ ہوا حض، ہوا۔ أمِس اوس تخت، یہِ اوس ہواہَس پٮ۪ٹھ آسان۔ دَپان اوس، ہوا تھوٚد وۄتھ، یہِ واتناو فلٲنۍ جایہِ۔ ہوا اوس تُلان تختس، واتناوان اوس أتھۍ جایہِ۔ یہِ چھُ قرآنِ مجیٖد۔ دَپان اَکہِ دۄہ چھُ پکان، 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 تختہٕ پٮ۪ٹھ ٲسۍ آسان واریاہ پنٕنۍ ہوٲری، پنٕنۍ سٲتھی تہِ۔ پکان، پکان گٔے أکِس جایہِ وٲتۍ، دوٚپُن تختس، تخت نیچے اتر۔ ہوا دوٚپُن، یہِ وات بۄن۔ ہواہن وول تختہٕ بۄن۔ حضرت سلیمان تہٕ ووٚتھ پنُن عیال سورُے یہِ سۭتۍ اوس، یِم ہٮ۪تھ بۄن، لوگُکھ پکُن پیدل۔ ییٚلہِ پیدل لوگُکھ پکُن، دوٚپُس پننیو ساتھیو، حضرت، از تام وُچھ نہٕ اَسہِ زانٛہہ یہِ، تُہۍ چھِو ہر جایہِ پکان تختس پٮ۪ٹھٕے، از کیٛازِ چھِو تُہۍ پیدل پکان؟ دوٚپنکھ، تۄہہِ چھو نا پتہ، مےٚ نِش چھِ خبر، یتھ زٔمیٖنس بہٕ پیدل چھُس پکان، ییٚتھۍ زٔمیٖنس منٛز یی ٲخری قیام گاہ کرنہٕ ٲخری پیغمبر محمد عربی صلی اللہ علیہ وسلم۔ اوے ووٚتھُس ادبن بۄن۔ اللہ۔ احترامن ووٚتھُس، تخت وولُم ہوا منٛز، وُنہِ چھُ توٚتامَتھ 1000 ؤری۔ اللہ۔ مگر برونٛٹھٕے چھُ حضرت سلیمان تتھ شہرس احترام کران، یتھ شہرس منٛز قیام کرُن چھُ ٲخری نبیس۔ او لوگو، عیسیٰ پیغمبر تہِ آو وۄنۍ، سٲری روٗدۍ ونان آئے گا۔ آئے گا۔ اونچا، اونچا، اونچا۔ آئے گا۔ سٲری نبی روٗدۍ ونان آئے گا۔ مگر عیسیٰ پیغمبرن دوٚپ، یأتی من بعدی، بس اب دیر نہیں، اب وہ میرے بعد آئے گا۔ ہائے ہائے۔ باقی ووٚن صرف، مگر یہِ ووٚنُکھ نہٕ کر یی، صرف روٗدۍ ونان آئے گا۔ مگر ییٚلہِ وۄنۍ عیسیٰ، سورہ صف کا آیت، یأتی من بعد، وۄنۍ گوٚو انتظار ختم، وۄنۍ یِیہِ سُہ مےٚ پتہٕ۔ مگر سۭتۍ ووٚنُن اسمہ احمد، تٔمِس چھُ احمد ناو۔ یِم ترٛٮ۪شوَے چیٖز تھٲیِو جلدی منٛز ذہنَس منٛز، بس بہٕ کَرٕ ٲخری کَتھ۔ توجہ چھِوا ساری مےٚ کُن؟ سبحان اللہ۔ صحابہٕ صٲب آے اَکہِ دۄہ نبی صٲبَس نِش۔ دوٚپُس، ٹاٹھۍ نبی، آز بوزناو تہٕ پنٛنِس ذاتَس مُتعلِق کینٛژھا۔ آز بوزناو۔ پننِس ذات۔ اللہ تعالیٰ کٔرِنو محبتس تۄہہِ ہُرٮ۪ر۔ آمین۔ تۄہہِ تہِ چھُو شوق گژھان بار بار نعت بوزنُک، نبی صٲبٕنۍ عظمت بوزُن، شان بوزُن۔ یہِ چھُ صحابن ہُنٛد طریٖقہٕ۔ یِم تہِ ٲسۍ دپان منٛزٕ منٛزٕ نبی پاکس، اسہِ بوزناو ذاتس مُتعلِق کینٛہہ۔ حضور اوس نہٕ منع کران، ییٚمہِ منٛز کیٛاہ نیرِو، نیٖرِو نماز پٔرِو، تلاوت کٔرِو، باقٕے چیٖز کٔرِو۔ حضور ٲسۍ زانان، یِم چھِ تلاوت تہِ کران، روزٕ تہِ تھاوان، زکوٰۃ تہِ دِوان، مگر یہِ چھُ محبتُک تقاضہٕ، یِم چھِ یژھان مےٚ مُتعلِق کینٛژھا بوزُن۔ نبی پاکو کوٚر نہٕ منع کینٛہہ، مشکاتُک حدیث۔ حضورو فرمووُکھ، دوٚپنکھ، یِتھ پٲٹھۍ نہٕ کینٛہہ، پٔکِو ممبرس پٮ۪ٹھ کرٕ بہٕ یہِ بیان۔ اللہ۔ مسجد نبوی کٔرِو، مسجد ممبر سجووُکھ، حضور کھٔتۍ ممبرس پٮ۪ٹھ۔ یِمنٕے ترٛٮ۪ن چیٖزن ہٕنٛز کٔر حضورو باوتھ۔ دوٚپُن، اَسا اُخبرکم، کیٛاہ بہٕ دِمہوا خبر تۄہہِ بہٕ کُس چھُس؟ اہن حظ یا رسول اللہ۔ فرمووُکھ، اکھ چھُسو بہٕ حضرت ابراہیم سُنٛد دعا۔ اللہ۔ ابراہیم سُنٛد دعا، یُس مےٚ وُنۍ تۄہہِ عرض کوٚر۔ بیٚیہِ چھُسو بہٕ بشارت عیسیٰ، یۄس عیسیٰ ہن میانہِ یِنٕچ خوشخبری دِژ، یۄس سورہ صفس منٛز موجود چھِ۔ تُہۍ وٕچھِو چرچہ نبی کر چھُ اوسمُت۔ والرؤیا التی رأت امی، بیٚیہِ چھُس بہٕ سُہ خواب یُس میانہِ ماجہِ میانہِ زٮ۪نہٕ وِزِ وُچھ۔ دوٚپٮ۪س، حضور، تِمو کیٛاہ وُچھ؟ دوٚپنَس، ییٚلہِ بہٕ ماجہِ تھنہٕ پیوس، تَمہِ وِزِ درٛاو نوٗر اکھ خوابس منٛز، تٔمۍ نوٗرن کٔر کائنات روشن۔ میانہِ ماجہِ ووٚن، دوٚپُن، مکہٕ پٮ۪ٹھ وُچھ مےٚ مُلکہِ شامٕکۍ محلات آیہِ مےٚ نظرِ مکہٕ پٮ۪ٹھ۔ یہِ کٔمۍ کوٚر بیان؟ دپ نبیَن پانے۔ کتہِ؟ مسجد نبویس منٛز۔ کمن برونٛٹھ کنہِ؟ کتھ پٮ۪ٹھ؟ یِہوٚے گوٚو میلادِ محمد رسول اللہ۔ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ کوٚرا نبیَن وۄنۍ پانے بیان؟ حضرت۔ لہذا میانیو عزیزو، میانیو بزرگو، ؤنِو وۄنۍ، ییٚلہِ وۄنۍ سٲری روٗدۍ ونان آئے گا۔ آئے گا۔ بس ٲخری کتھ، ہُم پٔتِم دِیِو مےٚ جواب محبت سان۔ آئے گا۔ کُس؟ محمد رسول اللہ۔ نبیَن ہُنٛد سردار، اولین آخرین ہُنٛد محبوب پروردگار۔ کیٛاہ دوٚپُکھ؟ آئے۔ عیسیٰ ہن کیٛاہ دوٚپ؟ وہ اب میرے بعد۔ وۄنۍ ییٚلہِ اَسہِ کُن آو، اَسہِ ما چھُ وَنُن آئے گا، اَسہِ چھُ وَنُن آ گیا۔ اَسہِ کیٛاہ چھُ وَنُن؟ آ گیا۔ أسۍ چھِ دَپان عربی پٲٹھۍ، سرکار کی آمد۔ مرحبا۔ یہِ مرحبا چھو پتہ یہِ کیٛاہ چھُ؟ عربس منٛز اگر آز تہِ کٲنٛسہِ مہمان یِیہِ، تِمن چھُ آز تہِ پنُن کلچر، پنُن طریٖقہٕ، تِم چھِ کران اہلاً و سہلاً مرحبا۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ ویلکم، أسۍ چھِ وَنان خوش آمدید۔ ییٚلہِ حظ اَسہِ پوٚژھ یِوان چھِ، أسۍ چھِ کران ویلکم یا کران چھِس خوش آمدید۔ أسۍ چھِ پننہِ محبتُک، خوشی ہُنٛد اظہار کران یِمو لفظو۔ عربہٕ کٮ۪ن لُکن چھُ آز تہِ کلچر، تِمن ییٚلہِ پوٚژھ یی، تِم چھِ وَنان مرحبا، مرحبا، اہلاً و سہلاً۔ سۄے مرحبا چھِ أسۍ وَنان آز، ییٚلہِ أسۍ نبی صٲب آمد چھِ گژھان، أسۍ تہِ چھِ اَمہِ خوشی ہُنٛد اظہار۔ أسۍ چھِ دَپان، آقا کے غلاموں کو اب عید منانے دو، آقا کے غلاموں کو اب عید منانے دو، سرکار کی آمد ہے، راہوں کو سجانے دو۔ اول کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، آمد ہے آمد، آمد ہے آمد۔ یِم ٲسۍ وُنۍ تۄہہِ وَنان، فردوس صٲب، الحمدللہ، یِمن گلین کوچن چھنہٕ ڈیڈِ آمژٕ گنڈنہٕ کینٛہہ۔ ہر جایہِ گژھن ڈیڈِ آسنہِ، ہر گرٕ گژھِ یُن سجاونہٕ۔ ییٚلہِ نہٕ یتھ خوشی پٮ۪ٹھ سجاوو، پتہٕ کتھ سجاوو؟ کروا سٲری کوٗشش انشاءاللہ؟ امہِ خوشی ہُنٛد اظہار کروا سٲری؟ آقا کے غلاموں کو اب عید منا شریف نبی لائے محفل کو سجانے دو۔ اللہ تعالیٰ ہن کوٚر اَسہِ پٮ۪ٹھ بوٚڑ احسان۔ لقد من الله على المؤمنين إذ بعث فيهم۔ اللہ تعالیٰ دپان، مےٚ تھٲو میو بٔڑ منت، مےٚ کوٚر میو عطا، مےٚ سوٗز میو تۄہہِ کُن سردار انبیاء محمد رسول اللہ رحمت لل۔ مگر أمۍ سٕنٛز کٲم کیٛاہ چھِ؟ یتلو علیہم آیاتہ۔ یہِ وٲتۍ برونٛہہ عرض کران، ییٚمیُک مےٚ اشارٕ دیُت۔ یتلو علیہم آیاتہ۔ یہِ نبی سوٗز مےٚ اَمہِ موٗجوٗب، یہِ کرِ تۄہہِ قرآنی آیات تلاوت۔ ویزکیہم، بیٚیہِ کرِ یِہِنٛدۍ نفس پاک۔ ویعلمہم الکتاب والحکمہ، بیٚیہِ ہیٚچھنایہِ یِمن کتاب بیٚیہِ حکمت۔ وان کانوا من قبل لفی ضلال، اگرچہ یِم اَمہِ برونٛٹھ کھُلم کھُلا گمرٲہی منٛز ٲسۍ، مگر ییٚلہِ یِمن منٛز نبی نوٗر بٔنِتھ آو، یِمن میلے روشنی۔ یِتھے پٲٹھۍ اگر أسۍ میلاد مناوو، اَسہِ تہِ گژھِ روشنی میلٕنۍ۔ اگر أسۍ میلادٕچ مجلس مناوو، اَسہِ تہِ گژھِ وتھ میلٕنۍ، أسۍ تہِ گژھو پاک گژھٕنۍ۔ کیازِ یزکیہم، یہِ چھُ یِمن پاک کران۔ یتلو علیہم آیاتہ، یہِ چھُ یِمن قرآنی آیات پران۔ گویا أسۍ تہِ گژھو نہٕ قرآن نِش دوٗرٕنۍ کینٛہہ۔ سون تعلق گژھِ قرآنس سۭتۍ روزُن، سون تعلق گژھِ رسول خدایس سۭتۍ روزُن، سون تعلق گژھِ اطاعت رسولس سۭتۍ روزُن۔ أسۍ گژھو ہر وِزِ یاد تھاوٕنۍ محمد۔ کٔرِو مےٚ سۭتۍ انشاءاللہ رحمان۔